السلام علیکم ویورز، کیسے ہو آپ سب؟ امید ہے آپ سب ٹھیک ہوں گے۔ آز چھُس بہٕ پننِس باغس منٛز حظ موٗجوٗد۔ تھوڑا بہت ونہٕ بہٕ پرٛونِنگ متعلق، کیازِ کہِ آز چھِ پرٛونِنگ ہُنٛد سیٖزن چلان۔ واریاہ بٲے چھِ کران آز پرٛونِنگ حظ، تَمے موٗجوٗب تھوڑا بہت ونہٕ بہٕ کینٛہہ ٹِپٕس تۄہہِ۔ وٕچھِو حظ، یِم چھِ پَرُس یِم حظ کانہِ تھایمَژٕ اَسہِ۔ تُہۍ وٕچھِو بَڈٕس کیٛاہ چھِ اَتھ بَنیمٕتۍ، واریاہ بہتر۔ اگر اِنسان یَتھ رِنٛگَس پٮ۪ٹھ حظ چھِ اَتھ ٹَکھ ترٛاوُن، مِثال کے طور پر، توتہِ روزَن یَتھ حظ زٕ ژوٗنٛٹھۍ۔ وٕچھِو حظ، یِتھَے کٔنۍ واریاہ بٲے چھِ کَران کٲم، تِم چھِ بَناوان اَکھ گٔژھ زیادٕ، تِم چھِنہٕ بَناوٕنۍ حظ کِہیٖنۍ۔ پَتہٕ چھِ گژھان واریاہ پرٛابلِم باغَس منٛز، کیٛازِکہِ تَتھ چھِ کینٛکَر تہِ لَگان، تَتھ منٛز چھِ بَناوان پَتہٕ ٲلۍ تِم جانوَر، تہِ چھِنہٕ کَرُن حظ کِہیٖنۍ۔ اگر تُہۍ یِم نِچ نِچ کانہِ ٲسِو أتی تھاوان، اَتھ چھِ بَنان پَتہٕ نیکسٹ ویر بَڈٕس حظ۔ نِچ نِچ کانہِ چھِ مگر أتی تھاونہِ۔ جیسے کہِ ہاوٕ بہٕ تۄہہِ یہِ کٲنۍ چھُنہٕ حظ، یہِ وٕچھِو حظ، یَتھ چھِ ہیٚرِ کَنۍ ژوٗنٛٹھ حظ۔ وٕچھِو حظ، یَتھ کۭژاہ چھِ نِچ کانہِ، یِم چھِ تھاونہِ أتی بِلکُل، باقٕے چھِ کَڑنہِ یِم وِجِٹیٹِو گرٛوتھ چھِ کَران، یِم چھِ کَڑنہِ نٮ۪بَر۔ وٕچھِو حظ، یہِ کہِ بَجہِ بَجہِ، وٕچھِو حظ، یَتھ چھِ، اگر یہِ یَلہٕ ترٛاوو، وٕچھِو حظ، یہِ چھِ، یَتھ کوٗتاہ گرٛوتھ چھُ، واریاہ اَصٕل گرٛوتھ چھِ یَتھ۔ یَتھ نیرِ برونٛٹھَس حظ مال سٲرسٕے، اگر یہِ یَلہٕ ترٛاوو حظ یُہُس بیٚیہِ۔ کیٛازِکہِ ہیٚرِ کَنۍ اگر تُہۍ وٕچھِو، یَتھ کۭتیٛاہ بَڈٕس چھِ بَنیمٕتۍ، واریاہ بَڈٕس چھِ یَتھ بَنیمٕتۍ حظ۔ اوٚوَر آل چھِ تھاوٕنۍ کم سے کم 3 آنچہِ، 4 آنچہِ گیپ تھاوٕنۍ۔ وٕچھِو حظ، یہِ کیٛاہ چھِ بَنیمٕتۍ یہِ بَڈٕس، وٕچھِو حظ۔ یُہُس چھِ یَتھ کَنفٲرٕم حظ فرٛوٗٹ، تُہۍ وٕچھِو۔ خاص کر یِتھ کٔنۍ چھِ تھاونہِ، کۭژاہ چھِ اَسہِ، اَمے حساب چھِ کَرٕنۍ کَٹٲے حظ۔ پرٛوٗنِنٛگ چھِ واریاہ اِمپاٹَنٛٹ سٲنِس باغَس خٲطرٕ، کیٛازِکہِ پَتہٕ چھِ وَنان واریاہ بٲے حظ، اَسہِ چھِنہٕ ژوٗنٛٹھۍ نیران تیٖتیٛاہ کِہیٖنۍ حظ۔ کَٹٲے چھِ مَسٹ۔ بیٚیہِ چھِنہٕ کُل تہِ گژھان خراب کِہیٖنۍ، بیٚیہِ چھُ کُل روزان واریاہ ہیٚلدی، کیٛازِکہِ ییٖژاہ اَتھ کَٹٲے گژھِ اَصٕل۔ اگر تۄہہِ آسیو کالٹی وول مال بَناوُن، تیٚلہِ چھِ بَڈٕس تھاوٕنۍ واریاہ کَم۔ اگر وۄنۍ لۄکُٹ آسہِ تھاوُن، تیٚلہِ چھِ بَڈٕس آسان واریاہ زیادٕ تھاوٕنۍ، کیٛازِکہِ سُہ چھُنہٕ کالٹی وول پَتہٕ بَنان کِہیٖنۍ، تَتھ چھَنہٕ مارکیٹ منٛز دام تہِ یِوان اَصٕل کِہیٖنۍ۔ تۄہہِ ہاوو بیٛاکھ پٕلانٛٹ تہِ، تُہۍ وٕچھِو، یُہُس کیٛاہ چھِ اَتھ، وٕچھِو حظ، یَتھ تہِ چھِ کَٹٲے گٔمٕژ پَرُس، تُہۍ وٕچھِو، یہِ کِتھ کٔنۍ چھِ بَناوُن۔ اِنسان اگر یَژھِ، یہِ ہیٚکہِ ییٚتسٕے کٔڑِتھ آرام سان۔ وٕچھِو حظ، یَتھ چھِ برونٛٹھَس، وٕچھِو حظ، مال کوٗتاہ چھِ یَتھ۔ اگر یہِ کٲنۍ تھاوو یِتھَے کٔنۍ، تُہۍ وٕچھِو مال کوٗتاہ چھِ یَتھ، بَڈٕس کۭتیاہ چھِ یَتھ، گٔنٛزرٲیِو تُہۍ دانہٕ کۭتیاہ چھِ یَتھ، وٕچھِو حظ۔ یَتھ چھِ ترٛاوُن یہِ کیژٕ نَسَن حظ رِنٛگَس پٮ۪ٹھ کَٹ حظ، یہِ کیژٕ نَسَن۔ وٕچھِو حظ، یِم بَڈٕس روزِ سٲلِم حظ موٗجوٗد یَتھ۔ باقٕے وٕچھِو تُہۍ، وٕچھِو حظ، یَتھ کۭتیاہ بَڈٕس چھِ بَنیمٕتۍ۔ یِم چھِ نِچ نِچ کانہِ تھایمَژٕ حظ پَرُس یِتھَے کٔنۍ۔ تُہۍ وٕچھِو، اَتھ چھِ پانَے پَتہٕ بَنان بَڈٕس۔ اگر نہٕ کُنہِ کُلِس تۄہہِ بَڈٕس آسنو کِہیٖنۍ، تُہۍ ہیٚکِو نِچ نِچ کانہِ أتی حظ تھٲیِتھ۔ نیکسٹ ویر خٲطرٕ آسہِ واریاہ اَصٕل تَتھ فرٛوٗٹ پَتہٕ حظ۔ مان ژٕ، یِم چھِنہٕ بَناوان، یِم وِجِٹیٹِو گرٛوتھ آسہِ نہٕ حظ لنٛج کوٚرمُت، تَتھ چھِنہٕ أسۍ بَناوان بَڈٕس زیادٕ حظ کِہیٖنۍ۔ اوٚوَر آل چھِ نِچ کانہِ تھاونہِ أتی، تَتھ چھِ بَنان بَڈٕس حظ واریاہ بہتر۔ بیٚیہِ چھِ ہٮ۪کان اِنسان نیکسٹ ویر تِم نٮ۪بَر تہِ کٔڑِتھ، اگر پھَلَے آسہِ گٔنۍ۔ باقٕے وٕچھِو گرٛوتھ کیٛاہ چھِ أمۍ کوٚرمُت، واریاہ بہتر۔ وٕچھِو حظ، اگر یہِ یَلہٕ ترٛاوو، یَتھ نیرِ واریاہ مال، بَٹ یہِ چھِنہٕ یَلہٕ ترٛاوُن یُہُس کِہیٖنۍ، کیٛازِکہِ یہِ گژھِ زیادٕ تہِ گژھِ نہٕ اِنسان یَلہٕ ترٛاوُن حظ کِہیٖنۍ۔ وٕچھِو حظ، یہِ چھِ سورُے مال، یہِ چھِنہٕ حظ یہِ کِتھ کانہِ پَرُس ترٛوومُت یَلہٕ ٹَکھ، وٕچھِو حظ، یَتھ چھِ سٲرسٕے مال حظ۔ وٕچھِو حظ، یَتھ چھُ ٹَکھ ترٛاوُن ضروٗری، تَمہِ پَتہٕ بَنہِ کالٹی وول مال، کیٛازِکہِ سایز چھِ واریاہ پَتہٕ بہتر بَنان۔ اگر پھٕلَے تھاوو أسۍ زیادٕ حظ، پَتہٕ چھِ سایز روزان واریاہ نیُک اَسہِ۔ صرف چھِ گیم حظ کَرٕنۍ، یہِ چھِنہٕ حظ یہِ چھِ یَتَس کَرُن، یَتھ روزِ یہِ ژوٗنٛٹھ حظ ییٚتی۔ وٕچھِو حظ، یُس تہِ یہِ چھِ یَتَس کَٹٲے کَرٕنۍ، یَتھ چھِ یَتَس حظ ترٛاوُن ٹَکھ۔ اَمے حساب یَتھ چھِ یَتَس ترٛاوُن حظ، یَتھ چھِ یَتَس ترٛاوُن ٹَکھ۔ وٕچھِو حظ، یِتھَے کٔنۍ باقٕے یُس وِجِٹیٹِو گرٛوتھ چھُ، سُہ چھُ کَڑُن سٲلِم آسان نٮ۪بَر زیادٕ تہِ۔ خاص کر وٕچھ مےٚ ہیٚرِ کَنۍ تِہرِس حظ تھاوان تُہۍ یِتھَے کٔنۍ حظ اَکھ واریاہ، پَتہٕ چھِ گژھان کُل حظ خراب۔ تَتھ چھِ بَنان پَتہٕ حظ، تَتھ منٛز چھِ زیادٕ پَتہٕ یہِ کینٛکَر لَگان۔ باقٕے کٔرِو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ کٮ۪نچی ٲس مےٚ سۭتۍ کِہیٖنۍ، تھاوو تۄہہِ بہٕ اَصٕل پٲٹھۍ کُس کُس لٔنٛڈ چھِ کَڑٕنۍ، کُس چھِ تھاوٕنۍ أتی۔ اوٚوَر آل آسیو تۄہہِ آمُت ویٖڈیو میون پَسنٛد۔ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کٔرِو میون پیج فالو۔ دِیِو اِجازت، اللہ حافظ۔